مطلب وچھ طوفان ووت یور یہ یم چھ لائیو ایک ولاس یہ چھ شین کے یہ چھ بالکل ڈونٹ تہ وچھو یہ چھ ڈونٹ ہس اللہ تعالیٰ کرن رحم یور سوری ختم گومت یور سوری ختم کی تہ وچھو یہ چھ ہمن ودن یتن تہ کیاز یہ شین کی یہ ڈونٹ بالکل شی ڈونٹ تھی وچو مطلب یہ ات کیا ون تھی پانے سانہ سکرین پہ وچن تھی وچو پانے تھی وچو ہوں پن سکرین پہ وچت کہ پور اندو سفیدی گمت یہ شین کی یہ ڈونٹ اللہ تعالیٰ کر سانس حالس پہ رحم تک تھی وچو یہ زنان زن بچر ہوں ودن امی موجود تاز سوری یہ پہ اگر کس کور آپ خاندر کرکس غریبس تمس آن پیٹس ٹور وسان سہ کر یہ پہ خاندر تھی وچو یہ بالکل شوپین سفید گومت ونکس تھی وچو دوستو یہ ویڈیو کلپ آئی ڈسٹرکٹ شوپین پہ یہ ات پہ آج واقعہ زیادہ ڈوٹ چونکہ تہ آو پائی اوتر پہ پیو سنس جموں اینڈ کشمیر مز ڈسٹرکن مز ڈوٹ یعنی سنس ڈسٹرک کپوارہ مز تہ پیو باقی یہ سوری خدائے سند طرف ات ہیکو نا کہین کرت یہ سوری سانے گناہن ہند نتیج یعنی یل اس واریہ گناہ کران پتہ چھ رود پیون ٹائمس پہ کی بے وقت پیون رود ڈوٹ پیون حد کھت زیادہ خدا صوبس کن کرزو یہ دعا خدا صوبہ سانی کشمیر حفاظت کر ودیو بوئس اجازت خدا حافظ